الدائمة والباقية على أعدائهم ومنكري فضائلهم ومصائبهم وشجاعتهم وولايتهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله، فإن خير الزاد التقوى. بندگانِ خدا، یتھ ماہِ شعبان کِس جمعۃ الوداع کِس موقعس پٮ۪ٹھ تۄہہِ بیٚیہِ اکہِ لٹہِ تۄہہِ برونٛٹھ کنہِ حٲضِر گٔژھِتھ تقویٰ الہیِچ سفٲرِش کران، وصیت کران، نصیحت کران کہ أسۍ کرو تقویٰ الہی اختیار۔ تقویٰ الہی چھُ انسان سٕنٛزِ زندگی ہُنٛد زیور، یُس انسان اتھ زیورس پننِس وجودس پٮ۪ٹھ یوٗتاہ سجایہِ، تٔمِس سُہ تیوٗتاہ سجان۔ یہِ زیور زیب و تن کرنس منٛز چھُ انسانس ہمہ وقت فٲیدٕ۔ دُنیہٕکۍ تمام زیوراتن منٛز ییٚمہِ ساتہٕ انسان پنُن پان سجاوان چھُ، وقتی طور چھُ سجان، ہنگٲمی طور چھُ سجان، مدتی طور چھُ سجان، مگر ییٚلہِ تقویٰ الہی زیور سۭتۍ انسان پنُن پان سجاوان چھُ، ہمیشہٕ خٲطرٕ چھُ سجان، یتھ دُنیاہس منٛز بیٚیہِ پروردگارِ عالم سٕنٛدِ بارگاہہِ منٛز تہِ۔ لہذا تۄہہِ چھُسو وصیت کران، نصیحت کران، بیٚیہِ چھُس پننِس پانس وصیت کران، پانہٕ تقویٰ الہی کر اختیار۔ تقویٰ الہی بغٲر چھی نہٕ انسانس ییٚتہِ نیرنہٕ پتہٕ کانٛہہ تہِ ذٔریعہٕ تتہِ محفوظ روزنُک، تتہِ پروردگارِ عالم سٕنٛدِ ناراحت نِش، عذاب نِش محفوظ روزنُک، سوائے تقویٰ الہی۔ تقویٰ الہی یس متعلق کوٚر اسہِ بار بار عرض۔ وۄنۍ چھُ از ماہِ شعبانُک ٲخری جمعہ غالباً، یتھ منٛز تہِ کرو أسۍ تقویٰ الہیِکۍ تِم وسائل پیش، یِم وسائل أسۍ اختیار کٔرِتھ متقی ہٮ۪کو بٔنِتھ، پرہیزگار ہٮ۪کو بٔنِتھ۔ اگر أسۍ اتھ پٮ۪ٹھ عمل کرو اور اتھ عملہِ کرو للہیت پٲدٕ، اتھ عملہِ منٛز کرو للہیت پٲدٕ۔ غالباً اوس یِہوٚے شعبان المعظمُک ٲخری جمعہ، ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اوس پننٮ۪ن اصحابن خطبہٕ دِوان۔ جمعہ آسہِ غالباً، تِکیازِ امام رضا علیہ الصلوۃ والسلام چھُ روایت کران پننٮ۪ن آبائے طاہرین نِش، خصوصیت سان امیر المؤمنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلامس نِش، تِکیازِ حضرت امیر المؤمنین علیہ الصلوۃ والسلام ٲسۍ موجود تمہِ وِزِ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یہِ خطبہٕ ٲسۍ دِوان، یتھ خطبہ شعبانیہ چھِ ونان۔ امیر المومنین تہِ ٲسۍ تشریف فرما اتھ مجلس منٛز۔ لہذا روایتن ہُنٛد سلسلہٕ یُس چھُ، سُہ ووت ٲخرس پٮ۪ٹھ امیر المومنین علیہ الصلوۃ والسلامس تام۔ امیر المومنین چھُ آنکھوں دیکھا حال پننٮ۪ن اولاد طاہرین نِش بیان کران۔ یِتھ پٲٹھۍ وٲژ امہِ خطبٕچ روایت اسہِ تام بذریعہ حضرت امام علی الرضا، یُس خطبہٕ غالباً عیون الاخبار الرضا چھِ اکھ کتاب، تمہِ کِس گۄڈنِکسٕے جلدس منٛز چھُ یہِ خطبہٕ امام رضا علیہ الصلوۃ والسلام پننٮ۪ن آبائے طاہرین ہٕنٛدِ حوالہٕ سۭتۍ اسہِ تام واتناوان۔ فرماوان حضرت امام رضا علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ ہسا یہِ ٲخری جمعہ اوس ماہ شعبانُک، میون بڑِ باب جناب رسول خدا صلی اللہ علیہ وسلم اوس پننٮ۪ن اصحابن برونٛٹھ کنہِ خطبہٕ دِوان۔ أتی فرمووُن، ایھا الناس، تُہۍ چھِو غور کران مےٚ کُن، متوجہ چھِو تُہۍ مےٚ کُن؟ أتی فرمونکھ، ایھا الناس، ایھا الناس۔ انہ قد اقبل الیکم شہر اللہ الاکبر۔ بہٕ ہسا چھُس تۄہہِ یتھ خطبس منٛز ونان، أزکِس خطبس منٛز بقول، یعنی بزبانِ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان کہ بہٕ ہسا چھُس تۄہہِ ونان، تۄہہِ کُن چھُ اکھ رٮ۪تھ پکان، یُس ساروی کھۄتہٕ بوٚڑ بارٕ رٮ۪تھ چھُ، یُس ساروی کھۄتہٕ عظمت وول رٮ۪تھ چھُ، یُس ساروی کھۄتہٕ متبرک تہٕ معظم رٮ۪تھ چھُ، سُہ ہسا چھُ تۄہہِ کُن قریب یِوان، تۄہہِ کُن چھُ پکان۔ ییٚلہِ کانٛہہ مہمان قریب چھُ ہٮ۪وان واتُن، أمِس کیٛاہ چھِ کران؟ أمِس چھِ استقبال کران۔ کِنہٕ حظ؟ عربیت منٛز چھِ ونان اقبال، کٲنٛسہِ کُن رُخ کرُن۔ مثلاً، اقبال گوٚو، ییٚلہِ کانٛہہ وَنہِ، "مےٚ ہسا کوٚر اقبال"، یعنی مےٚ ہسا کوٚر تۄہہِ کُن رُخ، یعنی بہٕ چھُس تۄہہِ کُن پکان۔ ٹھیٖک؟ وۄنۍ یُس اورٕ پکان آسہِ مہمان، میزبانس کیٛاہ چھُ فرض بنان؟ سُہ بنہِ مستقبل، یتھ أسۍ أزکِس یتھ زبٲنۍ منٛز ونان چھِ مستقبل، گوٚو یہِ یِنہٕ وول آسہِ۔ زمانے مستقبل چھِ أسۍ استعمال کران۔ مستقبل چھِ اصلی ونان تس شخصس یا تس یُس استقبال کرن وول آسہِ۔ استقبال گوٚو یہِ کینٛژھا أسۍ تٔمۍ سٕنٛدِس استقبالس منٛز انجام دِمو، اتھ چھِ ونان استقبال۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، "قد اقبل الیکم شہر اللہ الاکبر"، اے لُکو، تۄہہِ کُن چھُ پکان خداے تعالیٰ سُنٛد عظیٖم برکت وول رٮ۪تھ، یُس ساروی کھۄتہٕ بوٚڑ بارٕ با عزت با آبروٗ رٮ۪تھ چھُ۔ یہِ ہسا چھُ تۄہہِ کُن پکان، تۄہہِ چھُ دعوت دِنہٕ خٲطرٕ یہِ اصلی آمُت۔ کٲشِر پٲٹھۍ ونو أسۍ کہِ یہِ چھُو تۄہہِ آمُت ساعت نامہٕ ہٮ۪تھ، یہِ چھُو تۄہہِ آمُت دعوت تھاونہِ۔ مگر وٕنکیٚنس چھُ مہمٲنی حالتس کُن تۄہہِ کُن پکان، چھُنہ؟ تِکیازِ اگر تۄہہِ دعوت تہِ دِیہِ، مگر فی الحال چھُ یِہوٚے تُہُنٛد مہمان بٔنِتھ تَتُت تام، ییٖتِس کالس یہِ تۄہہِ قریب واتہِ، یہِ چھُ تۄہہِ کُن پکان۔ لہذا ییٚمہِ ساتہٕ کانٛہہ مہمان پکان آسہِ، میزبانن فرض بنان امہِ وِزِ تِم نیرن تتھ استقبالس، عزت تہٕ احترام کرنس، یعنی تتھ انن، تتھ یِن برونٛٹھ کُن احترام کرنس، اتھ چھِ ونان استقبال کرُن۔ فرماوان جناب رسول خدا صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ چھُنہٕ خٲلی اتھٕ تۄہہِ کُن پکان کِہیٖنۍ۔ اکھ مہمانہ چھُ آسان یُس کٲنٛسہِ ہُنٛد پننِس میزبان سُنٛد گرٕ چھُ گژھان، پتہٕ چھُ خٲلی اتھٕ آسان پکان، توتہِ چھُ دروازس پٮ۪ٹھ کانٛہہ نیران، أمِس چھُ استقبال کران، چھُنہ حظ؟ یہِ چھُ دُنیاہُک دستوٗر کہِ ییٚمہِ ساتہٕ کانٛہہ کٲنٛسہِ ہُنٛد مہمان چھُ باسان، تٔمِس مہ ٲسِن کِہیٖنۍ سۭتۍ، حتیٰ کہِ اگر زیادٕ کھۄتہٕ زیادٕ کیلہٕ درجن آسٮ۪س سۭتۍ، بہٕ تہِ چھُ نیران تٔمِس استقبال کرنہِ۔ مگر پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، یُس سا یہِ رٮ۪تھ تۄہہِ کُن پکان چھُ، اتھ ہسا چھِ واریاہ برکات سۭتۍ، واریاہ تُہنٛدِ خٲطرٕ فٲیدٕ سۭتۍ۔ تُہُنٛد صحت تہِ چھُ أتھۍ منٛز، یہِ چھُو تۄہہِ صحت ہٮ۪تھ تہِ پکان، یہِ چھُو تۄہہِ عقل تہِ پکان ہٮ۪تھ، یہِ چھُو تۄہہِ عزت ہٮ۪تھ تہِ پکان، یہِ چھُو تۄہہِ برکت ہٮ۪تھ تہِ پکان، یہِ چھُ تُہنٛدٮ۪ن مُشکِلاتن ہُنٛد حل ہٮ۪تھ تہِ پکان۔ یہِ ہسا چھُ پرٛٮ۪تھ کُنہِ صوٗرتس منٛز تُہُنٛد مہمان، بہتریٖن مہمان بٔنِتھ تۄہہِ کُن پکان۔ لہذا ییٚلہِ برکتو سۭتۍ بٔرِتھ آسہِ کانٛہہ، یُس کٲنٛسہِ ہُنٛد مہمان بٔنِتھ یِیہِ، تٔمِس مہمان سُنٛد بجر چھُ آسان واریاہ زیادٕ۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، تۄہہِ کُن ہسا چھُ یہِ برکتن ہُنٛد بٔرِتھ رٮ۪تھ یِوان۔ بالبرکۃ والرحمۃ۔ اتھ أمِس یِنہٕ وٲلِس رٮ۪تس منٛز ہسا چھُ برکت، بیٚیہِ ہسا چھُ رحمت، والمغفرۃ، تُہُنٛد مغفرت چھُ أتھۍ رٮ۪تس منٛز گژھان۔ وہو شہر ہو عند اللہ افضل الشہور۔ یہِ ہسا چھُ سُہ مہمان وٕنکیٚنس تۄہہِ کُن پکان، سُہ رٮ۪تھ چھُ یہِ تُہنٛدِ خٲطرٕ، ییٚمہِ رٮ۪تٕکۍ دۄہ تمام ؤری کٮ۪ن دۄہن نِش افضل تر دۄہ چھِ۔ ولیالیہ افضل اللیالی، امچہِ رٲژ، یُس یہِ مہمان چھُ پکان، امچہِ رٲژ ہسا چھےٚ تُہنٛدِ خٲطرٕ ساروی کھۄتہٕ بہتریٖن رٲژ۔ یِم ؤریَس منٛز لیالی چھِ، یِم تہِ رٲژ چھِ، تِمو منٛز چھِ ساروی کھۄتہٕ افضل تریٖن رٲژ امچے رٲژ۔ وساعتہ افضل الساعات، امیُک اکھ اکھ لمحہ، اکھ اکھ سیکنڈ چھُ تمام ساعتو نِش، تمام سیکنڈو نِش، تمام وقتہٕ نِش افضل تہٕ اعلیٰ۔ وہو شہر دعیتم فیہ الی ضیافۃ اللہ۔ یہِ ہسا چھُ سُہ مہمان تۄہہِ کُن پکان، وۄنۍ یُس تۄہہِ دعوت چھُو دِوان، دپان چھُو خداے تعالیٰ ہن ہسا تھوو تُہنٛدِ خٲطرٕ یتھ رٮ۪تس منٛز، یِنہٕ وٲلِس رٮ۪تس منٛز دسترخوان بِچھٲیِتھ۔ یعنی تۄہہِ چھُو دعوت دِوان پننِس دسترخوانس پٮ۪ٹھ، یہِ ووت تۄہہِ شیٚچھِ۔ ماہ رمضان المبارک ابتدا اوس تۄہہِ شیٚچھِ، خداے تعالیٰ ہن ہسا کوٚر تُہنٛدِ خٲطرٕ اکھ دسترخوان مزین تہٕ مشرف، تۄہہِ چھُو اتھ پٮ۪ٹھ دعوت دِوان۔ وجعلتم فیہ من اہل کرامۃ اللہ۔ تُہۍ ہسا او اتھ منٛز خداے تعالیٰ سٕنٛدۍ ساروی کھۄتہٕ معزز تریٖن بندٕ شُمار کرنہٕ، اگر تُہۍ خداے تعالیٰ سٕنٛدِس دسترخوانس پٮ۪ٹھ یِیِو۔ تُہۍ ہسا چھِو اتھ منٛز ساروی کھۄتہٕ معزز تریٖن بندٕ یِوان شُمار کرنہٕ دربارگاہِ خدا۔ امہِ پتہٕ فرماوان، انفاسکم فیہ تسبیح۔ اگر شاہ کھٲلِو وٲلِو اتھ رٮ۪تس منٛز، سُہ نسا چھُنہٕ رایگان گژھان کِہیٖنۍ۔ باقین رٮ۪تن منٛز اگر شاہ کھٲلِو وٲلِو، کانٛہہ ثواب چھُنہٕ کینٛہہ، بلکہِ مُباح چھُ۔ مگر یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز اگر شاہ کھٲلِو تہٕ وٲلِو، یُس روزمرہ أسۍ کھالان والان چھُ، یہِ نسا یی نہٕ شُمار کرنہٕ تُہُنٛد شاہ کھالُن والُن، بلکہِ اتھ منٛز چھُ خداے تعالیٰ ونان، أکِس أکِس شاہس منٛز چھِ میٲنۍ اکھ اکھ تسبیح پران اکھ بندے۔ اکھ صلوات سوٗزتو بر محمد۔ امہِ پتہٕ فرماوان پروردگار عالم سُنٛد رسول، ونومکم فیہ عبادۃ۔ اگر شۄنٛگِو یِمن ایامن منٛز، آرام کٔرِو دۄہس منٛز، تھٔکمٕتۍ ٲسِوٕ، پتہٕ کٔرِو آرام۔ خداے تعالیٰ چھُ ونان، ادٕ شۄنٛگِو، تُہُنٛد شۄنٛگُن تہِ چھُ مےٚ از پسند، اتھ شۄنٛگنس تہِ چھُس بہٕ عبادت شُمار کران۔ پیغمبر اسلام سُنٛد امانت دار نبی چھُ یہِ فرماوان۔ بہٕ چھُس نہٕ ونان، بہٕ چھُس ترجمہٕ کران تتھ خطبہ شعبانیات، یُس پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمن بیان کوٚر پننٮ۪ن اصحابن برونٛٹھ کنہِ، تمیُک ترجمہٕ چھُس تۄہہِ نِش پران۔ فرماوان امین پیغمبر، نومکم فیہ عبادۃ، اگر تتھ منٛز آرام ترٲیِو، گویا تۄہہِ روزِ نہٕ دُنیہٕچ خبر کِہیٖنۍ۔ خداے تعالیٰ چھُ ونان، تُہٕنٛز یہِ نیٚنٛدٕر نسا چھَنہٕ نیٚنٛدٕر وۄنۍ کِہیٖنۍ، یہِ ہسا بنے میانہِ خٲطرٕ عبادت۔ گویا زن چھُو تُہۍ عبادتس منٛز مےٚ برونٛٹھ کنہِ کھڑا۔ سُہ مقام چھُ تُہنٛدٮ۪ن یِمن دۄہن منٛز۔ وعملکم فیہ مقبولا۔ اگر گرِچ کٲم کٔرِو، خداے تعالیٰ سٕنٛز عبادت ٲسِو نہٕ کران، مگر حالت روزر منٛز چھُو، خداے تعالیٰ چھُ ونان، کٲم ہا چھُو کران پنٕنۍ، پنُن زٔمیٖن دوٗر ہا چھُو تُلان تراوان، پننہِ کھیتی باڑی ہا چھُو کران، پنٕنۍ دُکاندٲری ہا چھُو کران، مگر میون قانوٗن چھُو مدِ نظر، لہذا عمل چھو پنٕنۍ، مگر عبادت چھُسو اتھ برقرار دِوان، گویا زن چھُو میانہِ خٲطرٕ نمازِ منٛز کھڑا آسنہٕ کِس حالتس منٛز وٕنکیٚنس موجود مےٚ برونٛٹھ کنہِ۔ اگر پنٕنۍ کٲم تہِ چھُو اتھ ماہِ رمضان المبارکس منٛز انجام دِوان، ودعاؤكم فيه مستجاب، اگر کانٛہہ دعا منٛگِو، خداے تعالیٰ چھُ ونان، بہٕ کرو قبول۔ وٕچھِو کوتاہ مقام چھُ اتھ یِنہٕ وٲلِس رٮ۪تس، یتھ ماہِ رمضان المبارک بابرکت رٮ۪تھ چھِ ونان۔ اگر دعا منٛگِو، بہٕ کرو مقبول، قبول کرو تُہُنٛد دعا۔ فاسألوا الله ربكم بنيات صادقة وقلوب طاهرة۔ وۄنۍ ییٖزیو برونٛٹھ کُن اتھ رٮ۪تس منٛز خداے تعالیٰ ہس، پتہٕ کٔرۍزیو دعا، سوال کٔرۍزیوس، دٔپۍزیوس، خدایا، نیتِ خلوص سان چھِ صدا دِوان، صادق نیت سان چھِ صدا دِوان، پاک دِلو سان چھِ صدا دِوان، أن يوفقكم لصيام وتلاوة كتابه، کہِ ژٕ کر اسہِ عطا، ژٕ دِ اسہِ توفیق کہِ أسۍ تھاوو چانہِ باپتھ روزٕ اور چانہِ کتابِ خدایِچ تلاوت کرو یتھ ماہِ مبارک رمضانس منٛز۔ امہِ پتہٕ پیغمبر اسلام صلی اللہ علیہ وسلم فرماوان، فإن الشقي من حرم غفران الله في هذا الشهر العظيم۔ دپان ساروی کھۄتہٕ بدترین، شقی ترین، بدبخت ترین انسان چھُ سُہ یُس یتھ رٮ۪تس منٛز خداے تعالیٰ سٕنٛدِ مغفرت نِش دوٗر روزِ۔ یُس ماہِ رمضانس منٛز محروم روزِ مغفرت خدا نِش، مغفرت پروردگار عالم نِش، ساروی کھۄتہٕ بدترین شخص چھُ یتھ دُنیاہس منٛز سُے یِوان لبنہٕ۔ واذكروا بجوعكم وعطشكم فيه جوع يوم القيامة وعطشه۔ یتھ رٮ۪تس منٛز ییٚلہِ بۄچھِ آسِوٕ لگان، بیٚیہِ ییٚلہِ تریش آسیو لگان، أتی ٲسۍزیو یاد کران قیامتُک میدان۔ وٕچھان ٲسۍزیو قیامت کِس میدانس منٛز یی نہٕ مول تہٕ موج برونٛہہ کُن تریش ہٮ۪تھ۔ قیامت کِس میدانس منٛز یی نہٕ بوے برونٛٹھ کُن تریش ہٮ۪تھ، یُس وُنہِ ییٚمِس تُہۍ پُشتہٕ پناہ چھِو ونان۔ تٔمِس ماجہِ وٕنکیٚنس أکِس آوازِ منٛز کھٮ۪ن چٮ۪ن چھُو ہٮ۪وان، تہٕ أکِس مٲلِس فرمان کٔڑِتھ اعلیٰ قٕسمٕکۍ چیٖز چھُو پانس برونٛہہ کُن انان۔ تِم نہ یِنو نہٕ تتہِ تریشہِ پیالہٕ ہٮ۪تھ برونٛہہ کُن۔ تمہِ دۄہ یِیو یِہوٚے بھوک تہٕ پیاس تتہِ بکار، یُس ماہِ رمضانس منٛز تۄہہِ آسیو برداشت کٔرمٕژ۔ لہذا ییٚلہِ از یتھ بۄچھِ تہٕ تریشہِ ۂتِس عالمس منٛز دۄہ گُزٲرِو، پرٛٮ۪تھ وقتہٕ ٲسِو یاد کران کہِ ییٚمہِ ساتہٕ قیامت کِس میدانس منٛز بندگانِ خدا دربارگاہِ خدا کھڑا آسن، کانٛہہ آسہِ نہٕ تریش تہٕ کھٮ۪ن چٮ۪ن ادا کرن وول کِہیٖنۍ، تمہِ ساتہٕ چھِ ضروٗرت خداے تعالیٰ گژھِ پنُن فضل تہٕ کرم کرُن پننٮ۪ن بندن پٮ۪ٹھ۔ وتصدقوا على فقرائكم ومساكينكم۔ بیٚیہِ ییٚلہِ صُبحٲے ٲسِو ماہِ رمضانس منٛز پگاہ وۄتھان، کوٗشِش ٲسۍزیو کران کٲنٛسہِ فقیٖرس، کٲنٛسہِ مسکیٖنس اگر اتھٕ روٚٹ کٔرِو، رۄپیہِ سۭتۍ، 2 رۄپیہِ سۭتۍ، 10 رۄپیہِ سۭتۍ، یُتھ حُبہٕ واتیو، در راہِ خدا کوٚر مسکیٖنس تہِ مدد، فقیٖرس تہِ صدقات ترٛٲو پننہِ طرفہٕ۔ یہِ چھُ خداے تعالیٰ سُنٛد نبی حُکم فرماوان، ووقروا كبائركم وارحموا صغائركم۔ بٔڑِس، ییٚلہِ بوٚڑ آسیو اتھ ماہِ رمضانس منٛز بُتھِ پٮ۪وان، أتی ٲسۍزیوس ادبہٕ سان پیش یِوان، احترام سان ٲسۍزیوس پیش یِوان۔ ییٚلہِ لۄکُٹ آسیو بُتھِ پٮ۪وان، أتی ٲسۍزیوس شاباش دِوان، عزت تہٕ آبروٗ رچھان، تِکیازِ لۄکٹِس چھِ چانہِ نِش کم گٔمٕتۍ گُناہ، ژٕ چھُکھ بہتر زانان، اور بٔڑِس چھِ چانہِ نِش زیادٕ ثواب حٲصِل گٔمٕتۍ۔ اَمہِ موٗجوٗب کٔرِو اُہُنٛد احترام، اُہُنٛد عزت تہٕ اُہُنٛد آبروٗ۔ وصلوا أرحامكم واحفظوا ألسنتكم۔ پننٮ۪ن رشتہٕ دارن سۭتۍ کٔرۍزیو اتھ منٛز رشتہٕ بیٚیہِ محکم تہٕ مضبوٗط۔ یِمن روٗٹھمٕتۍ ٲسِو، یِمن سۭتۍ تنازٕ آسیو، خداے تعالیٰ سُنٛد رسول چھُ ونان، گٔژھِو یتھ رٮ۪تس منٛز تِم بگڑیمٕتۍ رشتہٕ کٔرِو از سرِ نو بیٚیہِ قٲیِم، پانہٕ ؤنۍ کٔرِو اکھ أکِس پٮ۪ٹھ رحم، پننٮ۪ن زبانن ہٕنٛز کٔرۍزیو حفاظت، اور تِمو چیٖزو، تِمو آوازو نِش بچٲوزیو پنٕنۍ کن، پنٕنۍ سماعت، یِم پروردگار عالمن تۄہہِ پٮ۪ٹھ حرام کرِ۔ گویا غنہٕچ آواز چھِ تۄہہِ پٮ۪ٹھ حرام، یا لغویاتٕچ آواز چھِ تۄہہِ پٮ۪ٹھ حرام، یِم بوٗززیو نہٕ یِم آواز۔ وتحنوا علی ایتام الناس، ییٚلہِ کانٛہہ یتیٖما وٕچھون یتھ رٮ۪تس منٛز، تٔمِس ٲسۍزیو کران، تٔمِس ٲسۍزیو احترام کران، تٔمِس پٮ۪ٹھ ٲسۍزیو احسان کران۔ کما یتحنن علی ایتامکم بعدکم، پگاہ ییٚلہِ تُہۍ ییٚمہِ دُنیا نیٖرِو، أتی تھٲیزیو اُمید کہِ تُہنٛدٮ۪ن یتیٖمن پٮ۪ٹھ تہِ کرِ کانٛہہ رحم۔ یہِ چھُ ماہِ رمضان المبارکس کِس خطبس منٛز پیغمبر اسلام فرماوان، وتوبوا الی اللہ من ذنوبکم، پننٮ۪ن گُناہن نِش کٔرزیو توبہٕ دربارگاہِ خدا، یہِ چھُ بہتریٖن رٮ۪تھ۔ وارفعوا الیہ ایدیکم بالدعاء فی اوقات الصلاۃ، ییٚلہِ نمازِ ہُنٛد وقت آسیو واتان، أتی ٲسۍزیو پنٕنۍ اتھٕ بُلند کران، تھوٚد ٲسۍزیو تُلان۔ یِم اتھٕ پتھر ترٲوِتھ ٲسِو منٛگان، مایوسی ہٕنٛدِس عالمس منٛز مٔنٛگزیو نہٕ۔ واریاہ بُلند ٲسۍزیو اتھٕ کران، گویا کہِ خداے سٕنٛز رحمت چھِ قریب تر وٲژمٕژ۔ ہاں؟ أتی ٲسۍزیو دِوان صدا خدایس، خدایا سانٮ۪ن اولادن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم، سانٮ۪ن آرادین پٮ۪ٹھ کر رحم، سٲنِس مالس پٮ۪ٹھ کر رحم، سٲنِس حالس پٮ۪ٹھ کر رحم۔ یِم چیٖز ٲسۍزیو دربارگاہِ خدا بُلند اتھٕ تُلِتھ کران التماس۔ مگر یہِ گژھِ تمام انجام دیُن نماز ہٕنٛدِس وقتس منٛز۔ فإنها أفضل الساعات، تِکیازِ نمازِ ہٕنٛدۍ اوقات چھُ بہتریٖن وقت آسان یتھ منٛز خداے تعالیٰ تُہٕنٛز دعا قبوٗل چھُ کران، یتھ منٛز پروردگار عالم تُہُنٛد دعا چھُ کران قبوٗل۔ ينظر الله عز وجل فيها بالرحمة إلى عباده، تِکیازِ اتھ نمازِ ہٕنٛدِس وقتس منٛز ییٚلہِ کانٛہہ اتھٕ تُلان چھُ تھوٚد، خداے تعالیٰ چھُ رحمت چہِ نظرِ سان أمِس کُن واپس ملتفت گژھان، أمِس کُن مبذول گژھان، أتی دِوان أمِس صدا کہِ بہٕ چھُسے رحم کرن وول، ژٕ آکھ تہہِ دِلہٕ سان، بہٕ کرے رحم۔ لہذا تمام بندگان خداین چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یِم امہِ خطبہٕ کہِ ذٔریعہٕ راغب کران۔ امہِ پتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، واعلموا ان اللہ تعالی اقسم بالعزۃ۔ تۄہہِ چھُوا، اے روزدارو، تۄہہِ چھُوا پتہ خداے تعالیٰ چھُ پننہِ عزتُک قسم کھٮ۪وان؟ کیٛاہ چھُ کھٮ۪وان؟ پننہِ عزتُک قسم۔ الا يعذب المصلين والساجدين، یُس ماہِ رمضانس منٛز سجدٕ کِس حالتس منٛز آسہِ، پتہٕ آسہِ نمازِ ہٕنٛدِس حالتس منٛز، پگاہ ییٚمہِ ساتہٕ بہٕ میدانِ محشرس منٛز گُنہگار بندٕ وٕچھکھ، اگر أمِس تہِ کانٛہہ گُناہ آسہِ پتہٕ گوٚمُت، مگر مےٚ یی تَمہِ ساتہٕ پننہِ عزتُک قسم، شرم کہِ بہٕ کرٕ أمِس تتہِ عذاب۔ اگر أمۍ سجدٕ کِس تہٕ نماز ہٕنٛدِس حالتس منٛز یہِ ماہِ رمضان المبارک گُزور، وَأَلَّا يُرَوِّعَهُمْ بِالنَّارِ يَوْمَ يَقُومُ النَّاسُ لِرَبِّ الْعَالَمِينَ۔ تَمہِ ساتہٕ کَرِ نہٕ خوف زد تۄہہِ خۄدا پننہِ عذابہٕ سۭتۍ کِہیٖنۍ، ییٚلہِ تمام لوٗکھ آسن خۄداے تعالیٰ ہَس برونٛٹھ کنہِ نارٕ کِس اَتھ منظرس کُن وٕچھِتھ وہمس تہٕ وحشتس منٛز مبتلا گٔمٕتۍ، تَمہِ ساتہٕ کَرِ نہٕ تۄہہِ کُن پروردگارِ عالم یہِ خوف مبذول کِہیٖنۍ، تۄہہِ کُن گژھِ نہٕ یہِ خوف کِہیٖنۍ، تُہۍ روٗزِو اَمہِ نِش امانس منٛز۔ ان اللہ تعالیٰ چھِ اَمہِ پتہٕ پروردگارِ عالم سُنٛد رسول فرماوان، ایھا الناس، اے لُکو، من فطر منکم صائما مؤمنا فی هذا الشہر، اے مومنا، اگر تۄہہِ منٛز کانٛہہ مومنا تیُتھ آسہِ یُس یتھ ماہِ رمضان المبارکس منٛز کٲنٛسہِ افطار کرناوِ، کٲنٛسہِ کرناوِ افطار، پتہٕ آسہِ سُہ مومن ییٚمِس افطار کرناوِ، روزن ہٕنٛدِس حالتس منٛز آسہِ، کان لہ بذلک عند اللہ عز وجل عتق رقبۃ، گویا کہ تٔمِس چھُ خدایہِ تعالیٰ ہس برونٛٹھ کنہِ سُہ مقام حٲصِل گژھان، یُس تٔمِس اِنسانس مقام حٲصِل چھُ گژھان، یُس کٲنٛسہِ تٔمِس غلامس آزاد چھُ کران، ییٚمۍ سُنٛد آغہٕ، ییٚمۍ سُنٛد مٲلِک ساروی کھۄتہٕ تُنٛد رو، سخت رو آسہِ أمِس سۭتۍ پیش یِوان۔ یُس تٔمِس غلامس آزاد کرِ، یُس تٔمِس مقام چھُ دربارگاہِ خدا، سُہ چھُ أمِس، یُس کٲنٛسہِ روزدارس وقتِ افطار، افطار کرنایہِ۔ فقیل لہ یا رسول اللہ، اکھ شخصا ووٚتھ یا کینٛہہ اصحاب ؤتھۍ، تِمو کوٚر عرض، اے رسول خدا، اے سانہِ نبی، أسۍ حض کرہو عرض تُہنٛدِ بارگاہہِ منٛز، اگر اجازت مرحمت فرمٲیِو۔ پیغمبرن فرمونکھ، ؤنِو، کیٛاہ چھُو تۄہہِ ونُن؟ عرض کوٚرہس، لیس کلنا یقدر علی ذلک۔ یا رسول اللہ، اسہِ منٛز نہ حض چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ یہِ طاقت أسۍ کھیٛاوناوون چاوناوون کانٛہہ۔ اسہِ نِش نہ حض چھَنہٕ تیٖژ مال و دولت کٲنٛسہِ نِش کہِ أسۍ ہٮ۪کون کانٛہہ افطار کرنٲیِتھ۔ فقال اتقوا النار ولو بشق تمرۃ۔ تہٕ خدایہِ تعالیٰ ہس کھوژِو، بہٕ نہ حض چھُسو نہٕ ونان تُہۍ بٔرِو أمِس ید۔ اگر أکِس کھۄرمس اکھ حصہٕ یا زٕ حصہٕ کٔرِتھ اکھ حصہٕ ژٔٹِو تمیُک، برابر کھۄرمہٕ چھُنہٕ پیغمبر فرماوان۔ اگر کھۄرمُک اکھ لۄکُٹ ٹُکرٕ ژٔٹِتھ کٲنٛسہِ افطار کرنایہِ، تٔمِس تہِ چھُ یِہوے ثواب یُس واریاہ زیادٕ احترام کٔرِتھ کٲنٛسہِ کھیٛاوناوِ، چاوناوِ۔ امہِ پتہٕ پیغمبر فرماوان، اتقوا النار، بیٚیہِ فرماوان، اتقوا النار ولو بشربة من الماء۔ اگر کٲنٛسہِ کھۄرمُک اکھ لۄکُٹ حصہٕ تہِ چھُو نہٕ طاقت دِنس کِہیٖنۍ، اکھ قطرٕ آب تُلِو أتی ترٲیِو دہنس منٛز وقتِ افطار۔ اکھ صلوات سوزتو بر محمد۔ بس پروردگار عالمس برونٛٹھ کنہِ کرو دعا، دوٚپُس، خدایا قسم چھی محمد و آل محمد۔ خدایا یتھ ماہِ رمضانس احترام کرنُک توفیق کر عطا۔ خدایا قسم چھی محمد و آل محمد، خدایا یتھ منٛز روزٕ تھاونُک توفیق کر عطا۔ خدایا صحت کامل کر یتھ ماہِ رمضانس منٛز عطا۔ خدایا پننِس حکمس پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ بحق بسم اللہ الرحمن الرحیم۔ إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام والتحية والإكرام على سيدنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد أبي القاسم المصطفى محمد وعلى إمام المسلمين وقائد الغر المحجلين أمير المؤمنين علي بن أبي طالب وعلى سيدة النساء العالمين وبضعة خاتم النبيين سيدتنا فاطمة بنت رسول الله وعلى الحسن المجتبى والحسين شهيد بكربلاء وعلى علي بن الحسين وعلى محمد بن علي وعلى جعفر بن محمد وعلى موسى بن جعفر وعلى علي بن موسى الرضا وعلى محمد بن علي وعلى علي بن محمد والحسن بن علي عليهم الصلاة والسلام. اللهم صل على مولانا صاحب الزمان. الذي ببقائه بقيت الدنيا وبيمنه رزق الورى ماحي آثار البدع والطغيان هادم أبنية الشرك والنفاق. أما بعد، عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله فإن خير الزاد التقوى، كما قال سيدنا ومولانا أبو عبد الله الحسين بن علي عليه الصلاة والسلام. بسم الله الرحمن الرحيم. يا فرزدق، إن هؤلاء القوم لزموا طاعة الشيطان وتركوا طاعة الرحمن وأظهروا الفساد في الأرض وأبطلوا الحدود حدوده وشربوا الخمور واستأثروا في أموال الفقراء والمساكين. فقال سيدنا حسين بن علي عليه السلام: وأنا أولى من قام بنصرة دين الله لتكون كلمة الله هي العليا. صلوات بر محمد. معزز سامعین کرام، دوٚیمِس خطبس منٛز تۄہہِ برونٛٹھ کنہِ ملتمس گزٲرِش کران کہِ حالات حاضرس پٮ۪ٹھ ترٛاوو اکھ مختصر نظر، تِکیازِ مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ گۄڈٕنیتھٕے یہِ عرض کہِ تقویٰ الہیُک پروگرام یہِ برونٛہہ پکناونس منٛز یِم تہِ کوٗششہٕ چھِ وٕنیُک تام آمژٕ کرناونہٕ، تِم چھِ آمژٕ پیغمبر اسلام سٕنٛدِ خاندان کہِ طرفہٕ کرنہٕ۔ ابو سفیان سٕنٛدِ یا بنو امیہ خاندان طرفہٕ آیہِ نہٕ کانٛہہ تہِ کوٗشش اسلام کامیاب بناونس منٛز، دین خدا یا تقویٰ الہیہ عام کرنس منٛز۔ توے فرماوان، فرزدق اوس کوفہٕ پٮ۪ٹھ پکان، امام اوس مکہ پٮ۪ٹھ پکان کوفس کُن۔ راہِ اثناہس منٛز گوٚو ملاقات دۄنوٕنی۔ فرزدقن کٔر سلام دعا امام حسین علیہ الصلوۃ والسلامس، امام حسینن دیُت سلام جواب۔ پتہٕ کٔرٕکھ پانہٕ ؤنۍ مختصر اکھ ڈسکشن، اکھ گفتگو، یتھ منٛز فرزدقن عرض کوٚر امام حسین علیہ الصلوۃ والسلام، یا ابن رسول اللہ صلی اللہ علیہ وسلم، چانہِ خٲطرٕ حض چھِ تتہِ تلوار تیار، چانہِ خٲطرٕ حض چھِ واریاہ زیادٕ تتہِ اذیت دِنہٕ خٲطرٕ دشمن تیار گٔمٕتۍ۔ مسلم بن عقیل تہِ حض آیہِ شہید کرنہٕ، واریاہ کوٚرُن بیان۔ بہرحال، امام حسین علیہ الصلوۃ والسلامن ووٚننس، وۄنۍ کیٛاہ چھُ چون مقصد؟ گویا کہِ ژٕ چھُکھ ونان کوفس کُن مہٕ گژھ، گویا یہِ بارِ گِراں مہ تُل۔ امہِ پتہٕ امام حسین جواب فرمان، ان هؤلاء القوم لزموا طاعة الشیطان۔ ژےٚ چھے پتہ کہِ دُنیہکیو لُکو، خصوٗصیت سان یِم کوفس منٛز روزن وٲلۍ چھِ، تِمو چھِ کٔرمٕژ شیطان سٕنٛز اطاعت۔ تِم چھِ کران شیطان سٕنٛز اطاعت۔ اور وترکوا طاعة الرحمن، خداے تعالیٰ سٕنٛز، رحمان سٕنٛز اطاعت چھِ تِمو ترک کٔرمٕژ۔ بیٚیہِ چھِ تِمو واظہروا الفساد فی الارض، تہِ تِمو چھُ زٔمیٖنَس منٛز فساد برپا کرنُک اکھ عمل تُلمُت، ہاں؟ بیٚیہِ کوٚر تِمو حدوٗدِ خدا پھلان۔ بیٚیہِ کٔر تِمو زیادٕ کھۄتہٕ زیادٕ کوٗشِش، تِمو کٔر شراب خوری عام، شراب نوشیدگی کٔر تِمو عام، گویا کہِ تِم چھِ شرابس تریشہِ کھۄتہٕ، باقٕے حلال چیٖزو کھۄتہٕ زیادٕ بہتریٖن چیٖز تہٕ کھٮ۪نُک چیٖز یا چٮ۪نُک چیٖز استعمال کران۔ یُتُے کوٚرُکھ نہٕ کِہیٖنۍ، واستأثروا فی اموال الفقراء والمساکین، کہِ یِم بدکار وٲتۍ اتھ حدس پٮ۪ٹھ کہِ یِم چھِ وۄنۍ مستضعفینن ہُنٛد حق کھٮ۪وان، یِمن چھِ یِہنٛدِ زٔمیٖن منٛز برطرف کران، یِمن چھِ یِہنٛدیو مکانو منٛز برطرف کران۔ امہِ پتہٕ امام حسین فرماوان، اے فرزدق، اگر بہٕ پھیرٕ واپس، بہٕ کٔمۍ سُنٛد زُر چھُس؟ نہ، ژٕ چھُکھ پیغمبر اسلام سُنٛد زُر۔ اگر پیغمبر اسلام سُنٛد زُر واپس پھیرِ، تیٚلہِ وَن مےٚ اتھ دیٖنِ خۄدایس کُس کرِ مدد؟ توے فرمونس، وانا اولیٰ من قام بنصرۃ دین اللہ۔ ساروی کھۄتہٕ بٔڑ ذمہ دٲری چھِ دُنیاہس منٛز خاندانِ پیغمبرس کہِ سُہ وۄتھِ، سُہ کرِ دیٖنِ خۄدایس مدد۔ گویا کہِ پنُن اہل و عیال کرِ دیٖنِ خۄدایس پٮ۪ٹھ قربان۔ کیازِ کرِ قربان؟ لتکون کلمۃ اللہ ہی العلیا، تِکیازِ یُس یہِ تقویٰ الہیُک پروگرام چھُ، یِہوٚے گژھِ تمام پروگرامن پٮ۪ٹھ بلند گژھُن۔ اکھ صلوات سۭتۍ بہٕ وَنہٕ۔ اتھ منٛز چھُ اَتہِ پٮ۪ٹھ فی الحال یُس 7 فروری تۄہہِ وٕچھوٕ، 7 فروری 2026 منٛز تقریباً پٔتمِس جمعس پٮ۪ٹھ یُس امریکہ ایران بات چیت اسہِ تۄہہِ بوٗزوٕ، یتھ منٛز وِٹکاف اوس، بلکہِ پتہٕ اوس تِمو کٔرمٕژ پننہِ دباو ترٛاونہٕ خٲطرٕ سینٹ کامُک چیف تہِ اوسُکھ ووٚنمُت امہِ موٗجوٗب تہٕ شاید ما یِم خوفس منٛز کہِ اسہِ نِش چھُ طاقت، اسہِ چھُ بوٚڑ بارٕ چیف سۭتۍ۔ تۄہہِ وٕچھِو تمیُک جواب کیٛاہ دیُت ایرانٕکۍ وزیٖر خارجہ عباس عراقچی۔ خداے تعالیٰ تھٲیِن تٔمِس باصحت و سلامت، بہتریٖن نُمٲیندٕ من جانبِ ولی امر مسلمین سید علی خامنائی صٲب۔ تِمو وٕچھِو تۄہہِ، تِمو کوٚر بہتریٖن برتاو۔ گۄڈٕنِکِس صوٗرتس منٛز ووٚن تِمو، أسۍ چھِنہٕ یِمن بدکارن برونٛٹھ کنہِ یژھان بِہُن کِہیٖنۍ۔ یِہنٛد حقیٖقت چھِنہٕ أسۍ کِہیٖنۍ سمجھان پانس برونٛٹھ کنہِ، تِکیازِ یِم چھِ اکھ ناسوٗر دُنیاہس منٛز۔ لہذا کینٛہہ تۄہہِ کینٛہہ پوینٹس لیکھِتھ، یِم پوینٹ تۄہہِ تقریباً سارنٕے آسنو پتہ، مگر خصوٗصیت سان پتہٕ ییٚلہِ وِٹکافن تہٕ امریکہٕکۍ وفدن پنُن مُدعا تُل برونٛہہ کُن، تتھ منٛز ووٚن تِمو کہِ یوٗرینیم یُس ہسا چھُ، یوٗرینیم ہسا گژھِ 0% گژھُن، یعنی یوٗرینیمٕچ افزوٗدگی گژھِ نہٕ گژھٕنۍ کِہیٖنۍ، ترقی گژھِ نہٕ اتھ منٛز گژھٕنۍ کِہیٖنۍ، یہِ گژھِ ختم یُن کرنہٕ أتی۔ دوٚیِم چیٖز دیُت یِمو پننہِ طرفہٕ امریکی وفدن، میزائل پروگرام تہِ ہسا گژھِ زیٖرو یُن کرنہٕ۔ اور ترٛیٚیِم چیٖز، حماسس، حزب اللہس، یمنی حوثیس یا یِمن یِم مزاحمین بٔنِتھ چھِ وٕنکیٚنس اسلام کہِ طرفہٕ، تِمن ہُنٛد مدد، تِہُنٛد امداد ہسا کرکھ ژٕ بنٛد۔ اتھ تمام صوٗرتس منٛز کٔرِو تُہۍ حقیٖقت حال مد نظر تھٲوِتھ فٲصلہٕ۔ گویا کہِ امریکہ چھُ یژھان، اسرائیل چھُ یژھان، مُسلمان کروکھ نہتھا، مُسلمان کروکھ افلٲسی منٛز مبتلا۔ گویا کہِ ییٚمِس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ میزائل برساوو، سُہ گژھِ نہٕ کلہٕ تُلُن تھوٚد کِہیٖنۍ۔ یہِ چھُ اکھ بوٚڑ بارٕ، یُس أسۍ وَنو کہِ کَتھ باتھ کرنٕچ اکھ طریٖقہٕ، کہِ أسۍ کرو کَتھ باتھ۔ کَتھ باتھِ منٛز چھُ یہِ کہِ ژٕ روز غریٖب بٔنِتھ، بہٕ کرٕ چٲنِس مالس پٮ۪ٹھ تصرُف، بہٕ کرٕ چون تیٖل ہڑپ، بہٕ کرٕ چون گیس ہڑپ، بہٕ کرٕ چون جایداد ہڑپ، ژٕ گژھکھ نہٕ کلہٕ تُلُن تھوٚد کِہیٖنۍ۔ ییٚلہِ ژےٚ نِش یہِ سامانٕے آسہِ نہٕ، ژٕ ہٮ۪ککھ نہٕ اَسہِ مُقابلس منٛز ؤتھِتھ کِہیٖنۍ۔ تۄہہِ تَتھ دیُت بہتریٖن جواب تٔتی، تِکیٛازِ أسۍ گٔے خٲلی کَتھٕ زبٲنہِ سۭتۍ بولَن وٲلۍ، حقیٖقت حال سانٮ۪ن دِلَن منٛز چھُنہٕ سُہ طاقت کِہیٖنۍ، یُس طاقت تُہۍ ولی امر مسلمین سٕنٛدٮ۪ن مانَن والٮ۪ن منٛز وٕچھان چھُو۔ تٔمۍ دیُت سٲرسٕے جواب کہِ یہِ کَتھٕے چھےٚ بیکار، یُس تُہۍ اَتھ مُدعا چھُو بَناوان، ییٚلہِ کہِ یہِ مُدعاہَس منٛز کانٛہہ کَتھٕے چھَنہٕ اَسہِ مٲنمٕژ کِہیٖنۍ۔ أسۍ چھِ صرف تہٕ صرف أکِس چیٖزَس پٮ۪ٹھ آمٕتۍ کمپرومایز کرنہٕ کہِ أسۍ ہٮ۪کو نہٕ ایٹم بم بنٲیِتھ اَمہِ موٗجوٗب کِہیٖنۍ، کیٛازِ أسۍ ہٮ۪کو نہٕ دُنیاہَس ضرر واتنٲیِتھ، دُنیہکٮ۪ن مظلوٗمَن تہٕ دُنیہکٮ۪ن مستضعفیٖنَن خٲطرٕ ہٮ۪کو نہٕ أسۍ کانٛہہ سُہ ایٹم بم بنٲیِتھ، ییٚمہِ کہِ ذٔریعہٕ لوٗکھ گژھن پریشان، مستضعفیٖن گژھن ختم۔ لہذا تُہُنٛد یُس یہِ مُدعا چھُ، یہِ ہسا چھُ بالکل از سرِ جد، یعنی بالکل چھُ یہِ بیکار اکھ مُدعا یتھ پٮ۪ٹھ أسۍ عمل کرن وٲلۍ چھِنہٕ کِہیٖنۍ۔ اگرچہِ تِمو پتہٕ پنُن گفتگو برونٛہہ پکناونہٕ خٲطرٕ ووٚن کہِ أسۍ ہسا چھِ گفتگو کران، مگر حقیقت حال چھُ یہِ کہِ امریکہ تہٕ اسرائیل چھُنہٕ یژھان گفتگو کرُن کینٛہہ، بلکہِ سُہ چھُ یژھان مُسلمانن مظلوم بناوُن۔ اتھ صوٗرتس منٛز چھُ مُسلمان جوانن، بلکہِ تمام مستضعفینن، چاہے تِم ہندو آسن، چاہے تِم سکھ آسن، چاہے تِم عیسٲئی آسن، کہِ تِم کرن امریکہس تہٕ اسرائیلس خلاف پرٛٮ۪تھ جایہِ احتجاج، پرٛٮ۪تھ جایہِ روزن تِہنٛدِس مخالفتس منٛز، تِکیازِ امریکہ، اسرائیل، یورپی یونین چھِ صرف یژھان کہِ أسۍ کھٮ۪مہو دُنیہُک مال و دولت اور دُنیہٕکۍ لوٗکھ بناوہوکھ مستضعف۔ لہذا اتھ مقابلس منٛز چھُ پرٛٮ۪تھ جوانس بنان ذمہ دٲری، سُہ کرِ امام حسین، وقتہٕ کِس امام حسین سید علی خامنہ یس سۭتۍ یِمن بدترین حکمرانن خلاف قیام۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ حیدری! اللہ اکبر! اللہ اکبر! مردہ باد، مردہ باد! مردہ باد، مردہ باد! فلسطین کیو مظلومو! ہم تمہارے ساتھ ہیں۔ ایران کیو مجاہدو! ہم تمہارے ساتھ ہیں۔ لبیک، لبیک یا خامنائی! لبیک، لبیک یا خامنائی! لبیک، لبیک یا خامنائی! لبیک، لبیک یا خامنائی! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! لبیک یا حسین! نعرۂ صلوات! یِم بدترین حکمران چھِ اکہِ طرفہٕ کتھ باتھ جٲری تھٲوِتھ، بیٚکہِ طرفہٕ وٕچھِو تۄہہِ 10 فروری کوٚر بیٚیہِ اسرائیلن غزہس پٮ۪ٹھ اکھ، یِتھ پٲٹھۍ تِم آیے دِن چھِ تتھ پٮ۪ٹھ بم برساوان، تتِکۍ مظلوم بچہِ یِوان قتل کرنہٕ، تِتھ پٲٹھۍ کوٚر تٔمۍ بیٚیہِ اکہِ لٹہِ سُہ حرکت اور لۄکٕٹۍ لۄکٕٹۍ بچہِ ٲسۍ سیٚکہِ پٮ۪ٹھ ڈولان، تِمن اوس نہٕ تُلان کٕہٕنۍ۔ بُزرگ ٲسۍ پتھر پٮ۪وان، یُتُے یوت نہٕ کِہیٖنۍ، یوٗت اوس بۄچھِ تہٕ تریشہِ ہُنٛد عالم۔ توے چھِ وَنان ماہِ رمضان المبارکس منٛز گژھِ تۄہہِ یِمن چیٖزن ہُنٛد احساس گژھُن۔ یہِ اوس بۄچھِ تہٕ تریشہِ ہُنٛد عالم، پتہٕ ٲسۍ نہٕ تِم کھڑا ہٮ۪کان روٗزِتھ کِہیٖنۍ۔ اتھ پٮ۪ٹھ چھُ بیان دِوان ٹی وی چینل نمبر 14 اسرائیل پٮ۪ٹھ چھُ یہِ گژھان شایع۔ یہِ چھُ، اتھ منٛز چھُ اکھ انسان نما درندٕ انسان صحافی یُس چھُ، سُہ چھُ بیان تاران، دپان چھُ، اگر ہسا فلسطینٕکۍ لوٗکھ مران چھِ، تِہنٛز ماجہِ چھِ مران، تِہنٛز کورِ چھِ مران، تِہنٛدۍ جوان چھِ مران، تِہنٛدۍ لۄکٕٹۍ بچہِ چھِ مران، اسہِ ہسا چھُ خۄش گژھان ییٚمہِ ساتہٕ یِم مران چھِ۔ اسہِ نہ چھُنہٕ امہِ سۭتۍ فرق پٮ۪وان کِہیٖنۍ۔ مٲنۍتن کۭتیاہ، البتہ ییٖتیاہ أسۍ ہٮ۪کوکھ مٲرِتھ، تِم ماروکھ أسۍ پننہِ طرفہٕ۔ وۄنۍ یِم باقٕے روزن، تِم ماروکھ أسۍ بھوکہِ تہٕ پیاس آسنہٕ کِس عالمس منٛز۔ گویا تِم تھاووکھ أسۍ تریشہِ ہتۍ تہٕ بۄچھِ ہتۍ تہِ، أتھۍ عالمس منٛز گژھن تِم ییٚمہِ دُنیا نیرٕنۍ۔ یہِ گوٚو اکہِ طرفہٕ اسرائیل امریکہ نیگوشیشن کران، اکہِ طرفہٕ گفت و شنید کران اور بیٚکہِ طرفہٕ ظلم و بربریت مسلسل جٲری تھٲوِتھ۔ بس یِتھِس حکوٗمتس سۭتۍ گفت و شنید کرُن چھِ اکھ فضوٗل کتھ، بلکہِ یہِ چھُ امام بہتر زانان، تِکیازِ مےٚ کوٚر ییٚتٮ۪تھ یہِ کتھ منٛز باگ، تِکیازِ امام چھُ حجت خدا، لہذا حجت خدا چھُ پنٕنۍ حجت تمام کرنس منٛز حتی المقدور کوٗشش کران، انشاءاللہ المستعان۔ نتہٕ چھِ امامس تہِ یہِ پتہ کہِ یہِ کتھ باتھ چھنہٕ کرنُک کانٛہہ مقصد و مدعا کِہیٖنۍ، مگر صُبحس ما ونہِ دُنیاہُک کانٛہہ انسان یہِ کہِ ولی امر مسلمین یا وقتُک امام ووٚتھ طاغوتس خلاف، أمۍ کٔر کاروٲیی یِمن خلاف۔ دوٚیمہِ طرفہٕ وٕنکیٚنس یُس عام تہٕ اہم کتھ چھِ تُہنٛدِ باپتھ، سُہ چھُ یہِ کہِ یُس حالس منٛز پٔتمِسٕے جُمعس پٮ۪ٹھ گوٚو حظ سُہ، پٔتمِس جُمعس پٮ۪ٹھ یُس پاکستانس منٛز امام بارگاہ خدیجۃ الکبریٰ ہس منٛز مصلین حالت نماز منٛز ٲسۍ، بلکہِ حالت سجدس منٛز ٲسۍ، تِمن ژاو تور اکھ بدکار تکفیری دہشت گرد، یُس خودکش بم گٔنڈِتھ اوس، یتھ منٛز تٔمۍ پنُن پان تہِ وٲصِلِ جہنم کوٚر اور بر وقت 32 یا پتہٕ ووٚنُکھ کہِ 40 پٮ۪ٹھ تہِ ہسا ووت تعداد، بلکہِ زیادٕ تہِ ما آسہِ گوٚمُت، یِم کٔرۍ تٔمۍ بر وقت شہیٖد اور یِم ٲسۍ حالتِ سجدس منٛز۔ اور یہِ چھَنہٕ کانٛہہ بٔڑ کتھ کِہیٖنۍ، تِکیازِ خاندانِ محمد و آلِ محمد زاے أتھۍ مسجدِ منٛز، أتھۍ مسجدِ منٛز کٔرٕکھ شہادت حٲصِل۔ یہِ چھُ میراث، ییٚتٮ۪تھ علی سُنٛد یا اولادِ پیغمبرن ہُنٛد مانن وول آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اکھ عزت تہٕ آبروٗ کہِ أسۍ چھِنہٕ کُنہِ جایہِ مران تِژھ جایہِ یُس نجس العین جاے آسہِ۔ أسۍ مرو مسجدِ منٛز، أسۍ گژھو شہیٖد مسجدِ منٛز، أسۍ گژھو نہٕ شہیٖد کُنہِ ناپاک جایہِ پٮ۪ٹھ کِہیٖنۍ۔ اور کٲنٛسہِ جوان سٕنٛزِ زبٲنۍ گژھِ نہٕ یہِ لفظ نیرُن کینٛہہ کہِ مثلاً یِتھ پٲٹھۍ عام یِم سادٕ لوٗ ذٲکِر یا سادٕ لوٗ عٲلِم آسہِ کانٛہہ، پتہٕ چھُ سُہ ونان کہِ یہِ ہسا کوٚر پاکستان کیو سُنیو۔ سُنی ہیٚکہِ نہٕ یہِ کار کٔرِتھ، اکھ مُسلمان ہیٚکہِ نہٕ یہِ کار کٔرِتھ، میانیو عزیٖزو، کِہیٖنۍ۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق تھاوان کہِ اکھ مُسلمان کرِ یہِ کار۔ مُسلمان گوٚو سُہ، ییٚمۍ پیغمبر اسلام سٕنٛدِس حُکمس اقرار کوٚر، سُہ کرِ نہٕ یہِ عمل کِہیٖنۍ۔ لہذا اسہِ چھُنہٕ حق بنان أسۍ ونو یہِ کوٚر کٲنٛسہِ سُنی برادری ہٕنٛدۍ، بلکہِ یہِ چھُ اسرائیلٕچ تہٕ امریکہٕچ اکھ دہشت گردی، یِم تِم بنٲے تِمو دہشت گرد پننہِ طرفہٕ۔ مگر بُتھِس پٮ۪ٹھ تھٲوکھ ریشہِ ہن تہِ، کلس پٮ۪ٹھ تھٲوکھ عمامہٕ ہن تہِ، اور لُکن لوٚگ یہِ دھوکہٕ، تِم چھِ سُنی برادری ہٕنٛدۍ، حالانکہ سُنی برادری کرِ نہٕ یِژھ حرکت کِہیٖنۍ۔ اور یِم چھِ یِم تکفیری دہشت گرد مُسلمانن درمیان تفرق پردازی کران، پانہٕ ؤنۍ اسہِ تفرق تراوان۔ لہذا اتھ کتھِ منٛز چھُ اسہِ ضروٗری ہوشیار روزُن کہِ أسۍ دِمو نہٕ یِمن تفرقاتن پننٮ۪ن صفن درمیان جاے کِہیٖنۍ۔ أسۍ روزو ہوشیار یِمو چیٖزو نِش، اور انشاءاللہ المستعان یِم چیٖز روزن گژھان تیٖتِس کالس، ییٖتِس کالس سون وقتُک امام حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف یتھ دُنیاہس منٛز تشریف انہِ، اور سُے چھُ پننِس جدس حضرت امام حسین سُنٛد منتقم بٔنِتھ یتھ دُنیاہس منٛز یِوان، اور سُے ییہِ یِمن تکفیری دہشت گردن تہِ تمہِ ساتہٕ امیُک بدلہٕ۔ مگر اتھ درمیان گژھِ نہٕ اسہِ پانہٕ ؤنۍ تفرقٕچ کتھ گژھٕنۍ کِہیٖنۍ۔ امہِ خٲطرٕ چھُ اسہِ بالکل ہوشیار روزُن کہِ أسۍ دِمو نہٕ دہشت گردن پننٮ۪ن صفن درمیان تفرق پٲدٕ کرنہٕ کِہیٖنۍ، تِکیازِ سُنی چھِ سٲنۍ بٲے، أسۍ چھِ سُنین ہٕنٛدۍ بٲے، تِم چھِ سٲنِس دُکھس دردس منٛز اسہِ بکار یِوان، أسۍ یِمو تِمن دُکھس تہٕ دردس منٛز بکار۔ مگر یُس ترٛیٚیِم فریق، چاہے سُنی مسجد منٛز بم لگایہِ یا شیعہ مسجد منٛز بم لگایہِ یا کُنہِ تہِ اجتماعس منٛز، سُہ اجتماع یتھ منٛز ذکرِ خدا آسہِ گژھان، یِمن جاین بم چلایہِ، سُہ گژھِ نہٕ آسُن نہ سُنی، نہ گژھِ آسُن شیعہ، بلکہِ سُہ گژھِ آسُن امریکہٕکۍ تہٕ اسرائیلٕکۍ طرفہٕ اکھ تکفیری دہشت گرد، ییٚمِس مقابلس منٛز أسۍ مِل جُل کٔرِتھ آواز چھِ دِوان کہِ أسۍ ہسا چھِ یِمن دہشت گردن خلاف ہمیشہِ آواز تُلنہٕ خٲطرٕ تیار۔ لہذا میانیو عزیزو، یہِ اوس خصوصیت سان کینٛہہ خاص پیغامات یا خاص حالات حاضرٕ، یُس تُہۍ پران تہِ چھِو۔ بہرحال سٲنۍ ذمہ دٲری چھِ بنان، أسۍ تہِ کرو اتھ پٮ۪ٹھ۔ اور ٲخری اکھ مختصر نقطہٕ، یتھ منٛز 2 منٹ لگن مےٚ ٹوٹل، سُہ چھُ یہِ کہِ بیٛاکھ اکھ زنہِ بُتھ کٔرِتھ انسانا درٛاو پٲکِستانس منٛز، اکھ جوان ہنا، بالکل یُس برابر چھُ باسان، چھِنہ سُہ ونان، أسۍ چھِ ونان اتھ لکھنوی لینگویج منٛز ہجڑا۔ ہجڑا گوٚو سُہ یُس نہ مرد آسہِ نہ آسہِ زٔنۍ۔ لہذا ترٛیٚیِم صوٗرت چھِ ہٮ۪کان ہمیشہِ اُبرِتھ۔ کیٛاہ؟ ییٚمہِ ساتہٕ لکھنوَس منٛز اَکہِ دۄہ دۄن سایڈن منٛز، مطلب، اکھ سایڈ آو، تِمو بوٚر فارم الیکشن خٲطرٕ حظ، بیٚکہِ سایڈٕ بوٚر زَنیو تہِ۔ اور ترٛیٚیِم فریٖق آو یِہوٚے، یُس یہِ، یَتھ أسۍ وَنان چھکا تہِ، یعنی یِمن أسۍ وَنان چھِ نامرد حضرات، یِہٕنٛز جماعت آیہِ، یِمو تہِ کٔرۍ فارم سبمِٹ۔ ییٚلہِ یِمو فارم سبمِٹ کٔرۍ تہٕ ہُمو دوٚپ، اَسہِ چھُ 33% ریزرویشن، نۄمو ووٚن اَسہِ چھُ مثلاً 7-8% یا کینٛہہ چھُ اَسہِ ریزرویشن۔ ہُمو دوٚپ حق، ہُمو کوٚر اکھ مِل جُل کے اکھ قانوٗن پاس، دوٚپُکھ، ییٚلہِ نۄمن چھِ ریزرویشن، اَسہِ چھَنہٕ ریزرویشن یتھ درمیان کِہیٖنۍ۔ گویا کہِ یِمو کوٚڑ اکھ طریٖقہٕ پنُن، تاکہِ أسۍ تہِ گژھو وجوٗدس منٛز یِنۍ۔ یِتھے پٲٹھۍ چھُ اتہِ پاکستانس منٛز اکھ أتھۍ صوٗرتس منٛز اکھ جوان پٲدٕ گوٚو، بالکل باسان چھُ مےٚ کہِ سُہ گژھِ نہٕ آسُن نہ مرد تہٕ نہ گژھِ آسُن، سُہ گژھِ اکھ درمیٲنی صوٗرتُک جانور آسُن۔ سُہ چھُ ونان، دپان چھُ، بہٕ چھُس امام مہدی گوٚمُت یتھ زمانس منٛز بہٕ پٲدٕ۔ سُہ چھُ مہدویتُک دعویٰ کران۔ أمِس گژھِ ہوشیار روزُن، تِکیازِ انسان چھُ دھوکس منٛز یِوان، جوان ہیٚکہِ دھوکس منٛز یِتھ۔ یہِ چھُ سید رضی احمد عباسی، یُس ونان چھُ، بہٕ ہسا چھُس مہدویتُک دعویٰ۔ مےٚ دوٚپمَکھ، یِم دعویٰ آے تہِ وٕنیُک تام کرنہٕ، یِم ہٮ۪کن دھوکہٕ یِم دعویٰ دِتھ، مگر یِم ہٮ۪کن تِمن دِتھ، یِم نہٕ آلِ محمدن ہٕنٛدۍ مانن وٲلۍ آسن، یِم نہٕ پیغمبر اسلام سٕنٛدۍ مانن وٲلۍ آسن، تِمن ہٮ۪کن دھوکہٕ دِتھ۔ اَسہِ ہیٚکہِ نہٕ یہِ دھوکہٕ لٔگِتھ کِہیٖنۍ۔ اور عنقریب ہٮ۪کن نٔوۍ نٔوۍ جنرل تہِ نیٖرِتھ پاکستانس منٛز، یِم یہِ دعویٰ کرن کہِ أسی ہسا چھِ امام مہدی۔ مگر أسۍ چھِ امامس پتہٕ پتہٕ، وقتہٕ کِس امامس، سُہ چھُ ولی امر مسلمین حضرت امام سید علی خامنہ ای۔ اَسہِ چھُ پتہ کہِ ییٚلہِ رہبر معظم اَسہِ توٚگ پہچانُن، اَسہِ تَگہِ پنُن ٲخری امام تہِ پگاہ پہچانُن۔ اکھ صلوات سوٗزِو بر محمد۔ خدایا قسم چھی محمد و آل محمد، خدایا یہِ دُنیاہُک ظلم و ظٲلِم کرُن فنا۔ خدایا اسرائیل کرُن نیست و نابود۔ خدایا امریکہٕچ حکوٗمت کرُن نیست و نابود۔ اسرائیلٕچ حکوٗمت کرُن نیست و نابود۔ خدایا یِم تہِ اسلامس زکھ واتناونہٕ خٲطرٕ حکوٗمت چھِ، خدایا تِم سٲری حکوٗمت کر تِہنٛز منصوٗبیت نیست و نابود۔ خدایا اسلامس کر فتح و نصرت عطا۔ بحق بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔ بر محمد و آل محمد۔